خبر یہِ لٲل میٛٲنۍ کیٛازِ چھَنہٕ نٔنۍ کُنہِ؟ ٹایم ہور ووت 4:30 بجے یَتھ۔ یہِ کیٛازِ نہٕ نٔنۍ کُنہِ؟ یہِ کَتہِ؟ پریشان کوٚرُس بہٕ۔ ہے، غلام حسن۔ حُکُم۔ تۄہہِ ما وٕچھوٕ یہِ میٛٲنۍ لٲل اورٕ؟ لٲل؟ اَہَن حظ۔ کۄس لٲل؟ یۄس حظ میٛانہِ زِندگی ہُنٛد بہر، میٛانہِ زِندگی ہُنٛد سکوٗن چھُ۔ گامہٕ چھُکھ دربٕدر، بُجرَس منٛز ڈٔلمٕتۍ چھِ کٔرۍ۔ ژٕ کیٛاہ زانکھ کیٛاہ گوٚو محبت، دگ دِلٕچ آسان زَن چھے کتھ۔ دِل لگاوُن سٮ۪ٹھاہ کرٛیوٗٹھ پیوٚو، لاچارے، ہاے لاچارے، ہا کٔرِتھ۔ لٲل کیٛاہ سا کٔر مےٚ دھوکھے، مےٚ چھُ باسان بہٕ نیرٕ وۄنۍ۔ کوٚرمَس بہٕ پریشان سُہ پٮ۪ٹھ۔ کٔشیٖرِ ہٕنٛدٮ۪ن یِمن لٔڑکن یتھ POCس، بہٕ چھُس دپان جیٚمہِ کٮ۪ن یِمن شُرٮ۪ن، اگر تِمن ہا گٔے ماس پرموشن، ییٚتہِ ہا گٔے نہٕ اَسہِ سٲنِس کشمیٖرس ہا گٔے نہٕ ماس پرموشن یتھ POCس۔ بہٕ چھُس دپان بنہِ کیٛاہ یتھ میانہِ خدایا، بہتر جاے چھِ مےٚ باسان یادٕے کرُن۔ مےٚ باسان بہٕ کرٕ وۄنۍ یادٕے۔ تہِ جیٚمہِ کٮ۪ن گٔے، یِمن نیٚبرِمن گٔے ماس پرموشن، مگر اَسہِ کشمیٖر کٮ۪ن گٔے نہٕ ماس پرموشن کِہیٖنۍ۔ بہٕ چھُس دَپان، اَسہِ سۭتۍ تہِ کوٗتاہ ظُلم آو کرنہٕ۔ چھُنہ صلاح، بہٕ تَرٕ اَپور، بہٕ کَرٕ یاد، کینٛہہ ما گژھٮ۪م یاد حالَس۔ ژٕ وَن تہٕ مےٚ بٲے جانا، ژٕ کیٛاہ چھُکھ دِل مۄنٛدوُن؟ آ، یہِ کیٛاہ وَنَے؟ أمۍ مٲلۍ لٲگۍ تاونَس۔ مےٚ وَن تہٕ ژٕ گوٚبرا اَکھ چیٖز کَتھ۔ ییٚمِس تۄہہِ کیٛاہ ٹٮ۪نشَن آز، ییٚمِس کیٛاہ بٕتھِس بِہُن، تۄہہِ کَتھ تُلوٕ مےٚ گیٖرا؟ مےٚ گٔے پریشٲنی کالَن، دٮ۪ماغٕے چھُنہٕ مےٚ کٲم کَران، بہٕ چھُس وۄتھان گَرِ نیران، مےٚ کیٛاہ دۄہٕچ آسان پَتہ، بہٕ کارَس پنٛنِس چھُس آسان، تۄہہِ چھُسو کھٮ۪ن دِوان، باقٕے چیٖز دِوان، تۄہہِ کیٛاہ پریشٲنیہ گٔمٕژ یار؟ مےٚ ؤنۍ تو تُہۍ۔ ہتا ٹاٹھا کیٛاہ وَنَے؟ اَسہِ ہا مٲرۍ اَمے غمَن ہا مٲرۍ اَسہِ۔ ہتا ٹاٹھا، ییٚلہِ ہا چانہِ بٕتھِ پٮ۪ٹھ یہِ شرافتُک نقاب تھوٚد وۄتھِ، پَتہٕ پَشتاوَکھ، پَتہٕ پَشتاوَکھ۔ سورُے زمانہ وُچھ چون اَصلی روے، ژےٚ چھے نہٕ پننہِ عزتٕچ ذرا تہِ فِکر۔ آب پیالَے بَنہِ ہا مےٚ، بہٕ پھٹراوٕ تٔتھۍ آب پیالَس منٛز پَنُن پان۔ یوٗتاہ گوٚوُس بہٕ خۄشِک۔ اَدا گوٚو سُے ٹاٹھا، أسۍ ہا نیرو، گوٚو سُے۔ گوٚو سُے۔ ہے، مےٚ چھُنہٕ سمجھے یِوان، یِم شُرۍ کیٛازِ چھِ خراب گٔمٕتۍ، یِمن کٔمۍ دُشمنن چھِ کَن بٔرمٕتۍ۔ پریشٲنی کیٛاہ سا گٔے مےٚ، یِمن دِمے بہٕ کینٛہہ کارٕبارا نوٚوُے کٔرِتھ کینٛہہ، کَرے بہٕ کینٛہہ بنٛدوبسا، یِم باقٕے بہٕ تہِ یِم کیٛاہ سا گژھن آوارٕے نہٕ دُشوَے۔ ڈالی، ڈالی، کوٚرنَے دم؟ کر تام وۄنۍ یِمن میانٮ۪ن چیٖزن سۭتۍ متہٕ آس تہٕ چھیڑ خٲنی کران۔ مےٚ وَن تہٕ گوٚبرا، ژےٚ کیٛازِ چھُے کرٛٮ۪کہٕ ناد تُلمُت؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ گوٚم چھا کانٛہہ چیٖز گوٚمُت؟ ہے بابا، مےٚ چھُنہٕ یِوان یہِ فایل اکھ اَتھے۔ سۄ ٲسٕم آفسٕچ فایل، سۄ چھَم واریاہ اِمپاٹنٹ آز۔ ہتا أتی ہا آسہِ گوٚبرا، ژھانٛڈ وارٕ، کِہیٖنۍ نہ چھَنہٕ، ییٚتہِ نہ چھِ چانٮ۪ن چیٖزَن آسان أتھے کڑکھ، أتی وٕچھ، أتی آسہِ کُنہِ جایہِ۔ ہتا بابا، آز ہا چھُم ذہن تہِ گوٚمُت کمزور۔ راتھ تھایَم سُہ شاید مےٚ آفسہٕ کِس لاکرَس منٛز۔ وۄنۍ کر تہٕ ژٕ گوٚبرا اکھ چیٖز کٲم، دۄن ژۄن دۄہن تھاو تہٕ لیٖو۔ یِم گرِچہِ لۄکچہِ لۄکچہِ کامہِ آسہِ، یِم ژھٕنو سپدٲیِتھ۔ رٮ۪تہٕ وادن چھِ آسان مُلٲزِم گرن پٮ۪ٹھ بِہِتھ، ژٕ چھُکھ نہٕ اکھ دۄہ تہِ کران لیٖو۔ ہے بابا، کیٛاہ چھُکھ وَنان؟ ڈیوٹی ہا گٔے ڈیوٹی۔ ژٕ وَن تہٕ مےٚ، بہٕ کیٛازِ کَرٕ چھُٹی کٔرِتھ پَنُن ضمیٖر آلوٗد؟ ادا وۄنۍ ژورو دۄہو سۭتۍ کیٛاہ فرق پیٚیہِ؟ گرِ یِم لۄکچہِ لۄکچہِ کامہِ مۄکلاو۔ ادا بابا، اَتھ اگر مٔزوٗر اَنُن، وۄنۍ کیٛاہ؟ ژٕ کر تہٕ گوٚبرا باقین مُلٲزمن کُن نظر۔ نظرا رٔٹۍ رٔٹۍ بنایکھ بجہِ بجہِ بِلڈِنٛگہٕ۔ ژےٚ کیٛازِ چھُے نہٕ تگان؟ ہتا بب، مےٚ چھُ سورُے فِکرِ تران، کُس کیٛاہ چھُ کران، مگر یہِ گٔے ذلتٕچ زندگی بسر کرٕنۍ۔ مگر وٕنکیٚنس چھِ لوٗکھ اَمے سۭتۍ آسمان کھسان۔ مےٚ وَن تہٕ گوٚبرا، ژےٚ کیٛازِ چھُے نہٕ تگان؟ وٕنکیٚنس چھِ زمانس منٛز تِمنٕے قدر قۭمتھ، یِم مکار آسن، دھوکہٕ باز آسن، جعل ساز آسن، بازرس منٛز وٕنکیٚنس یِمنٕے انسانن قدر قۭمتھ۔ تا باب، ژٕ چھُکھا یژھان بہٕ تہِ کرٕ پنُن ضمیٖر یِتھے کٔنۍ تباہ تہٕ برباد؟ بہٕ تہِ بنہٕ دھوکہٕ باز، بہٕ تہِ بنہٕ فریبی۔ تیٚلہِ تیٚلہِ کیٛاہ ہسا روٗد میٛانٮ۪ن نٮ۪مازن، میٛانٮ۪ن نیازن؟ تیٚلہِ کتھ لٔج میٛٲنۍ شرافت بابا؟ ہتا ووٚنمَے زُو تہٕ جان، بہٕ اوسُس وٕچھان ژےٚ کوٗتاہ وزن چھُ یتھ ایٖمانس۔ ترٛاو یہِ روز، بہٕ کرے ژےٚ میوٗٹھ۔ یۄس خۄداے وۄنۍ کٔرِنۍ میون پھۄلرٲونے تہٕ نورونے، خۄدا کٔرنے بجا تہٕ آباد۔ اچھا بابا، بہٕ نیرے وۄنۍ، بہٕ گژھے ڈیوٹی، ہاں؟ اَدٕ، اَدٕ نیر، اللہ تعالیٰ ہس حوالہٕ، اَدٕ، اَدٕ نیر۔ السلام علیکم ناظرین، سٲنۍ چینل کٔرِو سبسکرایب، بیٚیہِ کٔرِو شیر، بیٚیہِ کٔرِو لایک۔ باقٕے السلام علیکم۔ ژٕ کر تہٕ۔ اکھ مِنٹ، اکھ مِنٹ۔ اچھا، چلو ٹھیٖک۔ کتہِ کور؟ بہٕ والے ژےٚ ڈیری کلس۔ ژٕ کر مِسٹیک۔ نہ۔ ژٕ کر تہٕ باقین مُلٲزمن۔ ژٕ نیر، نیر، ژٕ وٕچھ شبیٖر صٲب۔ مگر دِژٕے ماجہِ قسم تگان بیٚیہِ پانہٕ۔